السلام علیکم ورحمۃ اللہ وبرکاتہ مے چس کران تو سری خیر و عافیہ سان بہ شوقت احمد تھی وچان مین چینل خان ٹیلنٹ دوستو اس ویڈیوس مز کرو اس کتھ اک بڑ بار ناانصافی گئی اکس ہاسپٹلس مز یتن شین لیڈیزن اس آمت مشک دوا دن مگر تمن چھ اسمت سرجری مگر یوزن ڈاکٹر چھ سچن موقع پٹ آمت کہین تہ وچھو پانی کزن ناانصافی چھ مز سرکاری ہسپتالن مز گسان اکس ڈاکٹرس کزا سیلری چھ آسان تچن وندی ضرورت کہین تہ مگر کیا یم چھ یمن تیل ہسپتال وان تیل خدا نہ خاصا گپن گان سمجھان یم کیا چھ یمن ہسپتال وان سمجھان تہ بیئی کیا چھ یم پانس سمجھان کیونکہ شین لیڈیزن چھ اسمت سرجری اس مز یم زن پریگنٹ لیڈی چھ مگر تمن چھ وقت پٹ آمت سرجری کرنے کہین پگہ یل پت ہاسپٹل مز یم ویڈیو ام قسم نیران بروٹ کن پتہ ڈاکٹر دن پنہ پنہ دلیل یم بڑ بڑ ملزم تم دن پنہ دلیل نسا اہس ہسا غلطی کہین یہ ہسا گو نیچرلی ات نسا ہیکو نس کرت کہین مگر تم بروٹ چھ پن غلطین کن وچان کہین کیونکہ ونان اہس ساری آسان اتسی مز لہذا تمیک معنی مہ گوس غریبس سر گیس پہ ناانصافی تو لک وچان پہ تماش لہذا یہ زیادہ غلط گسان تم وچھو ویڈیو کلپ پان تم کیا ونان ڈاکٹر صاحب دون ڈاکٹر